A'udhu billahi minash shaitanir rajim. Bismillahir rahmanir rahim. Assalamu alaikum wa rahmatullahi wa barakatuhu. Dear students, welcome again in my online class. Today we are continuing with the remaining questions of the chapter, namely key elements of a democratic government. Let us resume. Dear students, these questions exist on the page number 38 and 40. And the question is, do you think the police shooting of Hector could have been avoided? How? Question چھ ونا کہ تۄہہِ چھوا باسان کہ یُس یہِ پُلیٖسَن شوٗٹِنٛگ کَرے اَتھ کرٛاوڈَس پٮ۪ٹھ یہِ ہیٚکہِ ہے رُکاونہٕ یِتھ کِتھ پٲٹھۍ Answer, the South African police beat up the protesters mercilessly and shot at the crowd. One of their bullets killed Hector. Yes, the police shooting of Hector could have been avoided by talking with them in a peaceful manner or putting them in jail. یُس یہِ پُلیٖس اوس ساوُتھ افریٖکاہُک یِمو دِژاکھ یِمَن پرٛوٹٮ۪سٹَرَن واریاہ زیادٕ مار بےٲری سان لویہَکھ تۄہہِ چھُمو مےٚ ووٚنمُت یِم کَتھ بارَس منٛز ٲسۍ پرٛوٹٮ۪سٹ کَران تہِ چھُ مےٚ گۄڈنٮ۪تھٕے کوٚرمُت یہِ ہَسا یہِ ڈِسکَس تہٕ یُتھُے یِمو یِمَن پٮ۪ٹھ یہِ کوٚرُکھ یِمَن کوٚرُکھ لاٹھی چارٕج واریاہ لویہَکھ تہٕ بیٚیہِ چھِ کٔرٕکھ فایرِنٛگ تہِ اَتھ ہجوٗمَس پٮ۪ٹھ کٔرٕکھ یِمو فایرِنٛگ تہِ یِمَن نہرَن نہرٕ یِم لوٗکھ ٲسۍ دِوان یِمَن لوٗکَن پٮ۪ٹھ کٔرٕکھ یِمو فایرِنٛگ فایرِنٛگ ییٚلہِ یِمو کٔرٕکھ اَکھ بُلیٹ آیہِ ہیٚکٹَرَس تہِ أمۍ بُلٹہِ سۭتۍ مود ہیٚکٹَر پَتہٕ ہیٚکٹَر چھُ گژھان مَران ہیٚکٹَر سٕنٛز چھُ گژھان ہیٚکٹَرَس چھُ ڈٮ۪تھ گژھان اَسہِ چھِ باسان یُس یہِ ہَسا یہِ شوٗٹِنٛگ چھِ یُس پُلیٖسَن یہِ شوٗٹِنٛگ کٔر فایرِنٛگ کٔر یہِ ہیٚکہِ ہے رُکِتھ تہِ کِتھ پٲٹھۍ یہِ ٲس نہٕ جٲیِز کیٚنٛہہ مطلب یہِ ٲس نہٕ کَرٕنۍ کیٚنٛہہ اگر أمۍ برعکس یِمَن سۭتۍ کَتھ باتھ کَرہَن اَمنہٕ سان یا اگر نہٕ فایرِنٛگ ٲسٕکھ نہٕ کَرٕنۍ کیٚنٛہہ یِمَن کیٛاہ اوس کَرُن یہِ چھُ اَسہِ باسان میون پویِنٛٹ آف وِو چھِ یہِ تہٕ فایرِنٛگ اگر نہٕ ٲسٕکھ نہٕ کَرٕنۍ کیٚنٛہہ بیٚیہِ ٲس نہٕ یِمَن یہِ ہَسا یہِ کَتھ باتھ یِمَن سۭتۍ کَرٕنۍ پیٖسفُل مینرَس منٛز بیٚیہِ یا ہٮ۪کہٕ ہن یِمَن تُلِتھ جیلَس منٛز تھٲوِتھ فایرِنٛگ ٲس نہٕ مُنٲسِب کیٚنٛہہ تہٕ یہِ گوٚو اَمہِ کۄسچَنُک آنسَر بیٛاکھ کۄسچَن چھُ اِن مایاز سٹوری دِڈ دِ گورمٮ۪نٛٹ سَپوٹ دِ آیڈیا دیٹ پیٖپٕل آر ایٖکوَل تۄہہِ پٔرِو مایا سٹوری تۄہہِ چھُوا باسان کہِ گورمٮ۪نٛٹَس چھِ سَپوٹ کَران اَتھ آیڈیاز کہِ سٲری لوٗکھ چھِ اِکوَل گورمٮ۪نٛٹَس تہِ چھُ اَتھ آیڈیا سۭتۍ سَپوٹ کہِ لوٗکھ چھِ اِکوَل یا لوٗکَن گژھِ ٹرٛیٖٹ کَرُن اِکؤلی مگر کَتھ منٛز مایا سٕنٛز سٹوری منٛز یُس تٕہٕنٛز بُکہِ منٛز مٮ۪نشَن چھِ کٔرِتھ تٕہٕنٛز لٮ۪سنہِ منٛز یُس سٹوری مایا مٮ۪نشَن چھِ کٔرِتھ تَتھ سٹوری منٛز چھا گورمٮ۪نٛٹ سُنٛد سَپوٹ اَمہِ کۄسچَنُک آنسَر چھُ اِن مایا سٹوری دَ گورمٮ۪نٛٹ ڈِڈ ناٹ سَپوٹ دِ آیڈیا دیٹ پیٖپٕل آر ایٖکوَل بِکاز دِ گورمٮ۪نٛٹ فالوڈ اپارتھیڈ لاز اپارتھیڈ مینز سیپریشَن آن دِ بیسِز آف ریس اینڈ انٹچبلٹی ڈِنایز بیسِک رایٹٕس ٹُو سوری سو انٹچبلٹی کین ناٹ بی اِکویٹِڈ وِتھ ڈیموکریسی مایانہِ سٹوری منٛز چھُنہٕ گورمٮ۪نٛٹ سَپوٹ کَران کہِ اَتھ آیڈیاز زِ لوٗکھ گژھن اِکؤلی ٹرٛیٖٹ اِن کَرنہٕ کیٛازِکہِ ساوُتھ افریٖکاہَس منٛز اوس گورمٮ۪نٛٹ کَران اَکھ پرٛٮ۪کٹِس اَکھ یَتھ پرٛٮ۪کٹِس اوس ناو اپارتھیڈ یُس تِمَن لا اَکھ اوسُکھ بَنومُت تَتھ لاس منٛز ٲسۍ کہِ سٲری چھِنہٕ اِکوَل کیٚنٛہہ وایٹَن ٲس الگ ٹرٛیٖٹمٮ۪نٛٹ یِوان دِنہٕ تہٕ یِمَن کرٛہِنۍ یِم ٲسۍ بٕلیک سِکِنٕڈ تِمَن سۭتۍ ٲس یِوان ڈِسکرٛمنیشَن کَرنہٕ تِمو مطلب گورمٮ۪نٛٹ اوس نہٕ اَتھ سَپوٹ کَران کیٚنٛہہ اَتھ آیڈیاہَس اپارتھیڈ میٖنٕز گٔے سَپریشَن الگ الگ زٲژ کَرنہِ مطلب ہیُوُے ٹرٛیٖٹمٮ۪نٛٹ نہٕ ساروِیَن زٲژَن دیُن کیٚنٛہہ یِم
تھزٕ زات چھِ تِمن وٕچھُن کنسِڈر کَرٕنۍ ایز سُپیٖریر، یِم وۄنۍ نِچ گوٚمٕکۍ چھِ تِمن کَرُن کانسِڈر ایز اِنفیٖریر. تہٕ بیٚیہِ یُس یہِ اَنٹچبلٹی یِژ پٲرۍ أسۍ تھاوو ذہنس منٛز یا اَنٹچبلٹی ہُنٛد تصوُر یِژ پٲرۍ آسہِ تِژھ پٲرۍ چھِ بیسِک رایٹٕس گژھان یِوان چھیٖننہٕ، مطلب بیسِک رایٹن ہُنٛد چھُنہٕ تَتہِ ویلوٕے آسان کانٛہہ. بیٚیہِ کیاہ چھُ، اَنٹچبلٹی ہیٚکہِ نہٕ أکِس ڈیموکریٹِک گورمینٹس سۭتۍ اِکویٹ کٔرِتھ کینٛہہ. مطلب اگر ڈیموکریٹِک گورمینٹ چھِ، ڈیموکریسی چھِ، تیٚلہِ گژھِ نہٕ اَنٹچبلٹی آسنہِ. تیٚلہِ چھُ تَمیُک مطلبٕے چھُ ڈیموکریسی ہُنٛد مطلبٕے چھُ اَمیُک اَکھ فیوٗچَرٕے چھُ اَمیُک اَکھ اَہم میجَر فیٖچَر چھُ ڈیموکریسی ہُنٛد، سٲری گژھن ٹرٛیٖٹ یِن کَرنہٕ ایٖکؤلی. تہِ مطلب یِژ پٲرۍ اَنٹچبلٹی آسہِ ڈیموکریسی چھُیی نہٕ تیٚلہِ، تیٚلہِ کیٛاہ مقصدا چھُ ڈیموکریسی ہُنٛد. اَنٹچبلٹی چھُنہٕ ایلو کَران ڈیموکریسی منٛز کینٛہہ، اَتھ چھُنہٕ اَنٹچبلٹی چھُنہٕ اِجازتھٕے ڈیموکریسی منٛز. بیٛاکھ کوسچن چھُ، اِن ڈاکٹر بی آر امبیدکرس سٹوری ڈِڈ دِ پرٛیکٹِس آف اَنٹچبلٹی سپورٹ دِ آیڈیا دیٹ پیٖپٕل آر ایٖکوَل؟ تۄہہِ چھُ مےٚ گۄڈنِچ لیسنہِ منٛز تہِ ڈاکٹر امبیدکر سٕنٛز سٹوری پَرنٲومٕژ، تہٕ اَتھ سٹوری منٛز چھا پرٛیکٹِس آف اَنٹچبلٹی کَران سپورٹ آیڈیا دیٹ پیٖپٕل آر ایٖکوَل؟ اَتھ منٛز اوسا کہِ سٲری پیٖپٕل چھِ ایٖکوَل ڈاکٹر بی آر امبیدکر یہِ سٹوری منٛز؟ ڈاکٹر بی آر امبیدکر اوس پانہٕ تہِ اَکھ دلِت اَکھ. تۄہہِ چھُمو مےٚ گۄڈنِچہِ لیسنہِ منٛز وۄنۍ دلِتَن سۭتۍ اوس نہٕ یِوان اَصٕل سلوٗک کَرنہٕ کینٛہہ. پَتہٕ ییٚلہِ تِمَن ٲس نہٕ دِوان پَرنُک موقعہٕ، نہ ٲسۍ تِمَن دِوان سماجَس منٛز اَصٕل مطلب وۄتھنُک بیٚہنُک موقعہٕ، نہ ٲسۍ تِم نہ ہٮ۪کہٕ ہَن تِم مطلب کٲنٛسہِ تھزٕ زٲژٕ ہٕنٛدِس نَفرٕ سۭتۍ ؤتھِتھ بِہِتھ، نہ ہٮ۪کہٕ ہَن تِہِنٛدِس بانَس ٹَچ کٔرِتھ، نہ ہٮ۪کہٕ ہَن تِہِنٛدۍ اگر تِمَن کرٛوٗل آسہِ آنٛگنَس منٛز یا کہِ نہ ہٮ۪کہٕ ہَن تَتہِ آب بٔرِتھ، نہ ہٮ۪کان تُہُنٛد أژِتھ، نہ ہٮ۪کان تِہنٛدٮ۪ن شُرٮ۪ن سۭتۍ پٔرِتھ لیٚکھِتھ. اِہِنٛدۍ شُرۍ، دلتَن ہٕنٛدۍ شُرۍ، أمیٖر زادَن سۭتۍ یا یِم تھزٕ زاژٕ والٮ۪ن نفرَن سۭتۍ واریاہ اوس گژھان ڈِسکرٛمنیشَن ٲس واریاہ لٮ۪ولہِ پٮ۪ٹھ. پَتہٕ کوٚر أمۍ تَتھ منٛز اوس أمۍ کوٚر اَکھ اہم رول اَدا ڈاکٹر بی آر امبیدکرَن. کُنہِ حَدَس تانۍ گوٚمُت گوٚو سُہ پَتہٕ اٮ۪بالِش، گوٚو سُہ ختم. مگر وٕنکٮ۪نَس تہِ چھِ أسۍ کُنہِ کُنہِ ساتہٕ، اگر دٔلِتھ چھِ وٕنکٮ۪نَس تہِ آسان، وٕنکٮ۪نَس تہِ چھُ اَسہِ یہِ سونٛچ ذہنَس منٛز کہِ یہِ چھُ اَمی خٲطرٕ، ہی اِز مینٹ فار، مطلب یہِ چھُ اَمی خٲطرٕ لیٹریٖن صاف کَرنہٕ خٲطرٕ، یا یہِ چھُ پھَش دِنہٕ خٲطرٕ، یا چھُ یہِ ہیٚکہِ سُویٖپَرٕے. یہِ چھُ کُنہِ کُنہِ، یہِ چھُ ہِندُستانَس منٛز وٕنۍ تہِ تَتٮ۪تھ موٗجوٗد. یہِ سونٛچ، یہِ ذہن چھُ وٕنکٮ۪نَس تہِ لوٗکَن اَندَر، یہِ چھِ وٕنکٮ۪نَس تہِ لوٗکھ سونٛچان، مطلب یِم تھزٕ زٲژَن ہٕنٛدۍ لوٗکھ چھِ. وۄنۍ وَنہٕ بہٕ تھوڑا اَمہِ کوسچنُک بیٚیہِ مٔزیٖد کینٛہہ آنسَر. اَمہِ کوسچنُک چھُ، نو، پرٛیکٹِس آف اَنٹَچبلٹی ڈِڈ ناٹ سَپوٹ دَ آیڈیا دیٹ پیٖپٕل آر ایٖکوَل بِکاز دیٖز گرُپٕس آف پیٖپٕل وایر ڈِنایڈ ایجوکیشَن، ٹرٛانسپوٹ آر میڈِکَل فیسَلٹیٖز اینٛڈ اِوَن دِ چانس ٹُو آفَر پرٛیٲرٕس. تہٕ نہ، پرٛیکٹِس آف اَنٹَچبلٹی، پرٛیکٹِس یُس یہِ اَنٹَچبلٹی ٲس، مطلب اَتھ گژھِ ہے نہٕ کٲنٛسہِ یُن لاگنہٕ، یا کٲنٛسہِ یِم نِچلہِ زٲژ ہٕنٛز نَفر ٲسۍ یِمَن ٲسۍ یِوان ٹرٛیٖٹ کَرنہٕ ایز اَنٹَچبٕلٕز. یہِ چھُنہٕ کَران سَپوٹ کینٛہہ اَتھ آیڈیاز دیٹ پیٖپٕل آر ایٖکوَل. یِم یہِ چھُنہٕ گژھان اَتھ سۭتۍ سیوٗٹ کینٛہہ کہِ سٲری پیٖپٕل چھِ ایٖکوَل، کیٛازِکہِ یِم اَمہِ گرُپٕکۍ لوٗکھ ٲسۍ آسان، تِمَن ٲس نہٕ اٮ۪جوکیشَن ہٮ۪کہٕ ہن نہٕ تِم حٲصِل کٔرِتھ کینٛہہ. تِمَن گژھِ، تِم ہٮ۪کہٕ ہن نہٕ، وۄنۍ مےٚ ووٚنمو تۄہہِ گۄڈنٮ۪تھٕے، پٔرِتھ لیٚکھِتھ کینٛہہ، تِمَن ہٮ۪کہٕ ہن نہٕ تِمَن گاڑٮ۪ن منٛز کھٔسِتھ کینٛہہ یِمَن منٛز تھزٕ زٲژ ہٕنٛزَن تھزٕ زٲژ ہٕنٛز لوٗکھ ٲسۍ آسان، یا تِمَن خٲطرٕ آسہٕ نہٕ تِم فیسَلٹیٖز اٮ۪ویلیبٕل کینٛہہ یِم فیسَلٹیٖز أمیٖرَن خٲطرٕ ٲسۍ آسان، سوری، أمیٖرَن خٲطرٕ ٲس آسان یا اوٗنٛچے ذات والٮ۪ن لوٗکَن خٲطرٕ آسان. بیٚیہِ اوس نہٕ یِمَن یَتھ مَندرَس منٛز یِم برٛہمَن یا کھٔسِتھ کھٔسِتھ زٲژ وٲلۍ کَرہَن پوٗجا، یِم ہٮ۪کہٕ ہن نہٕ تِمَن مَندرَن منٛز پوٗجا کٔرِتھ کینٛہہ. زیادٕ تَر چھِ یِوان اَنٹَچبلٹی وٕچھنہٕ ہِندوٗزَن اِمنٕے باقیَن مذہَبَن منٛز، سون چھُنہٕ، اِسلامَس منٛز چھُنہٕ تیوٗتاہ کینٛہہ. مُسلمانَن منٛز چھِ خال کانٛہہ سُہ گرُپ یُس یہِ سونٛچ چھُ تھاوان، زیادٕ چھِنہٕ أسۍ مُسلمان یہِ سونٛچ تھاوان کینٛہہ، اَنٹَچبلٕز چھِنہٕ أسۍ بِلیٖو کَران کینٛہہ. یا کٔشیٖرِ منٛز چھُنہٕ یہِ یوٗت یِوان وٕچھنہٕ کینٛہہ، البتہ ہِندُستان کٮ۪ن باقیَن سٹیٹَن منٛز چھِ وٕنہِ تہِ یہِ ایٚگزِسٹ گژھان، اَنٹَچبلٹی سِٹِل ایٚگزِسٹٕز اِن مینی کَنٹریٖز آف اِنڈیا، سوری سوری، اِن مینی سٹیٹٕس آف اِنڈیا. بیٛاکھ کوسچَن چھُ،
How do you think lowering the school fees would help girls attend school? تہٕ یوٗتاہ کَم فیٖس گژھِ کورٮ۪ن ہٕنٛدۍ خٲطرٕ تیوٗتاہ ہٮ۪کَن کورِ سکوٗل گٔژھِتھ رُجوٗع سکوٗل کُن رُجوٗع کٔرِتھ زیادٕ زیادٕ تہٕ کِتھ پٲٹھۍ آنسَر چھِ اَمہِ کوسچَنُک ٹُو سَم ایٚکٕسٹٮ۪نٛڈ لووَرِنٛگ دَ سکوٗل فیٖس وُڈ اِنکَریج دوز پیرَنٹٕس ہوٗ فایِنٛڈ اِٹ ڈِفِکَلٹ ٹُو سٕپٮ۪نٛڈ مٔنی آن گٔرلٕز ایٚڈیُکیشَن ٹُو تھِنٛک سیٖریَسلی اَباوُٹ گٔرلٕز کیریَر دَس لووَرِنٛگ دَ سکوٗل فیٖس وُڈ ہٮ۪لٕپ گٔرلٕز اٮ۪ٹٮ۪نٛڈ سکوٗل تہٕ یہِ ہیٚکہِ یِتھ پٲٹھۍ مُنٲسِب گٔژھِتھ کہِ یِم پیرَنٹٕس چھِ آسان یِم سٹیٖریوٹایپ پیرَنٹٕس چھِ آسان یِم وَنان چھِ کورٮ۪ن ہُنٛد پَرُن چھُنہٕ ضروٗری یِژ پٲرۍ نہٕ تِمَن فیٖس پیٚیہِ دیُن کینٛہہ یا کَم فیٖس پیٚیہِ دیُن تِم سونٛچَن وَلہٕ وۄنۍ کیٛاہ وٕچھُن کَم کَمٕے فیٖس چھُ دیُن یا دِنُے چھُنہٕ کینٛہہ یہِ گَرِ بیٚہن تہِ گژھن اُکنی تہِ گژھن سکوٗلٕے کُن وَلہٕ بیٚیہِ بَنٮ۪کھ کیریَرا تہِ تمہِ موٗجوٗب چھِ یہِ فرٛوٗٹفُل نیران اگر سکوٗل کورٮ۪ن یی فیٖس کَم تھاونہٕ کیٛازِکہِ سٹیٖریوٹایپ پیرَنٹٕس چھُ سانہِ سوسایٹی منٛز یِم وَنان چھِ کورٮ۪ن ہٕنٛز ایجوکیشَن چھَنہٕ ضروٗری کینٛہہ کورٮ۪ن کیٚمہِ باپَتھ چھُ پَرُن أمِس چھُ توتہِ گژھُن لُکھُن گَرٕ پَتہٕ چھِ یِمَن کٲمٕے کَرٕنۍ تہٕ یِژ پٲرۍ أسۍ کینٛہہ کینٛہہ فیسَلٹی تھاوان کورٮ۪ن ہٕنٛدِ خٲطرٕ آسَن یِژھ یِژھ فیسَلٹی ایویلیبٕل پیرَنٹ گژھن مجبوٗر یِمَن سکوٗل سوزنہٕ خٲطرٕ آز گوٚو یُتُے وٕنۍ چھِ اَمِکۍ بیٚیہِ کوسچَن ایٹ دِ اینٛڈ یِم ٲسٕس بہٕ یِم کوسچَن لیکھناوان تِم تۄہہِ یِم لیسنہِ منٛز چھِ تہٕ وۄنۍ چھِ اَتہِ بیٚیہِ مٔزیٖد زٕ ژور کوسچَن تِم لیکھو اِنشاء اللہ صُبحس بِہِو خۄدایَس حوال سٹے ہوم سٹے سیف اَسَلامُ علیکُم